اگر میرے بعد کوئی نبی ہوتا تو وہ عمر بن خطاب ہوتے۔ عمر بن الخطاب۔ حضرت سیدنا عمر فاروق رضی اللہ تعالیٰ۔ سیدنا عمر فاروق رضی اللہ عنہ چھِ کوٗر اکھ، تٔمِس چھُ ناو حضرت حفصہ رضی اللہ تعالیٰ۔ حفصہ چھُ نکاح کرُن، حفصہ چھُ کرُن نکاح۔ کرو کِتھ کٔنۍ؟ کیٛاہ معاشرٕ اوس سادٕ، اَسہِ کوٗتاہ بنوو ووکھ؟ کۭژاہ ٲس سادگی، اَسہِ کۭژاہ کٔر پریشٲنی کھڑا؟ حضرت عمر فاروق چھُ نیران اَکہِ دۄہ، واتان چھِ پننِس یار سُنٛد گرٕ، ابو بکر صدیق سُنٛد گرٕ۔ اگر تم ان کی یعنی نبی کریم صلی اللہ علیہ وسلم کی مدد نہیں کرو گے تو ان کا کچھ نقصان نہیں، کیونکہ اللہ ان کی مدد اس وقت کر چکا ہے جب ان کو کافر لوگوں نے ایسے وقت مکے سے نکالا تھا جب وہ دو آدمیوں میں سے دوسرے تھے، جب وہ دونوں غار میں تھے، جب وہ اپنے ساتھی سے کہہ رہے تھے کہ غم نہ کرو، اللہ ہمارے ساتھ ہے۔ کیٛاہ معاشرٕ اوس؟ ییٚتہِ چھِ وَنان ابو بکر صدیق، ابو بکر، دوٚپمَس، ہاں، خٲرٕے، ژٕ کوٗتاہ عمر یور آمُت، خٲرٕے چھا؟ ہے، دوٚپنَس، کِہیٖنۍ نہ چھُنہ، میٛٲنۍ کوٗر حفصہ چھِنہ گٔمٕژ بالغ، تَس اوس رِشتُک مسلہٕ، مےٚ باسان بہٕ کَرٕ تَس سُنٛد رِشتہٕ ژےٚ سۭتۍ۔ بہٕ کَرٕ تَس سُنٛد رِشتہٕ کَس سۭتۍ؟ ژےٚ سۭتۍ۔ کُس وَنان؟ سیدنا عمر فاروق یورَے وَنان۔ معاشرٕ کیٛاہ اوس؟ حضرت ابو بکر صدیق یُتھُے کَتھ بوز، نہ کھولُن شاہ، نہ وولُن شاہ، نہ ہاں تہٕ نہ نہ۔ عمر فاروق توٚر پانے فِکرِ، أمِس چھِنہٕ غرضا پرضا کہِ درٛاو۔ کانٛہہ ناراضگی گوٚو نہٕ کینٛہہ، کانٛہہ اختلاف گوٚو نہٕ، کانٛہہ مسلہٕ گوٚو نہٕ کینٛہہ، خاموش۔ کینٛہہ کالا گوٚو، سیدنا عمر فاروق چھُ واتان بیٚکِس یارس نِش، سید عثمان غنی رضی اللہ عنہ۔ سیدنا عثمان رضی اللہ تعالیٰ عنہ آئے تو آپ صلی اللہ علیہ وسلم بیٹھ گئے اور اپنے کپڑے درست کر لیے۔ آپ صلی اللہ علیہ وسلم نے فرمایا، کیا میں اس شخص سے حیا نہ کروں جس سے فرشتے حیا کرتے ہیں؟ عثمان، دوٚپمَس، خٲرٕے چھا؟ دوٚپمَس، کوٗر چھَم نا حفصہ گرِ، بہٕ اوسُس دَپان تَس سُنٛد نکاح کَرٕ بہٕ ژےٚ سۭتۍ۔ مےٚ ہاوَے ابو بکر صدیق، تِم نہ کوٚر نہٕ کانٛہہ ہاں یا تہٕ نہ، ژوٗرِ تھووُن نہٕ، یِتھ کٔنۍ أسۍ تھاوان چھِ ژوٗرِ، ژوٗرِ تھووُن۔ حضرت عثمان تہِ بوٗز، أمۍ تہِ کَنَن دیُت نہٕ گوٚش، نہ ہاں تہٕ نہ، درٛاو واپس۔ اگر اَسہِ گژھِ، گۄڈٕ کَرو نہٕ یوٗت جُرت، اگر گژھِ، نیاے گژھِ ختم دۄہے، نیاے گژھِ نہٕ زانٛہہ ختم، دۄہے روزِ نیاے۔ بالآخر ییٚلہِ یہِ گوٚو، کینٛہہ کالا گوٚو، نبی پاک صلی اللہ علیہ وسلم سوز پیغام۔ وما أرسلناك إلا رحمة للعالمين۔ سوز پیغام حضرت عمر فاروقس، عمر، مےٚ چھُ نکاح کرُن حفصہ سۭتۍ۔ یُتھُے یہِ پیغام، مطلب ہیٚرِ ؤژھ سِگنل، پیغمبر کرِ نہٕ پانے کینٛہہ۔ عمر فاروقس خوشی ہُنٛد ٹھِکانَے چھُنہٕ کُنہِ۔ ہتا یہِ تہِ گوا، یہِ تہِ گوا، یہِ تہِ گوا۔ عمر فاروق، چلو ٹھیٖک حظ۔ ماجہِ آو نکاح پرنہٕ۔ نکاح آو پرنہٕ، نکاح پرنہٕ پتہٕ چھِ مُبارک بٲدی گژھان، مُبارک، مُبارک، مُبارک۔ ابو بکر چھِ مُبارک کران، عثمان تہِ چھِ مُبارک کران۔ اگر أسۍ آسہو، أسۍ رٹہو نہٕ یہِ مُبارک بٲدی، أسۍ کیٛاہ وَنوکھ؟ ہاں، تِم نہ گٔیَس بہٕ یورَے، کَتھ تہِ کٔرٕتھ نہٕ کینٛہہ، آز چھُکھ مُبارک بٲدی ہاوان۔ یُتھُے مُبارک بٲدی تقریٖب مۄکلے، پتہٕ ووٚنہَس یِمو دۄیو، عمر فاروق الگ بیٚہنٲیِتھ۔ دوٚپمَس، ژےٚ ما ٲسی دِلَس لوٚگمُت، ییٚمہِ دۄہ أسۍ رِشتَس بارَس منٛز ژٕ آیَکھ، اَسہِ کَرے خاموشی، تَتھ اوس وجہ۔ وجہ اوس یہِ ہن کہِ اَکہِ دۄہ بوٗز اَسہِ مجلِس منٛز حضور علیہ السلام ٲسۍ کران حفصہ سُنٛد تذکر۔ اَسہِ توٚر تَمہِ دۄہ فِکرِ، شاید خود نبی پاکَس منٛز چھُ آمُت اِشارٕ، تُہۍ کٔرِو نکاح کَس سۭتۍ؟ تَوَے کوٚر ہا اَسہِ تِژھ گرِ خاموشی اختیار، نہ کوٚر ہاں، نہ کوٚر نہ۔ اَسہِ دوٚپ، ژےٚ ما ٲسی دِلَس گوٚمُت، وۄنۍ أسۍ کَرو دِلٕچ صفٲیی پانَے۔ یہِ چھُ اسلام۔ تَلے چھا ماننہٕ خٲطرٕ أسۍ تیار؟ بس پنٕنۍ مرضی۔ زنان یہِ ونان، تِتھے کٔنۍ آسہِ کرُن۔ زنان ہٕنٛدِس وننس پٮ۪ٹھ چھِ أسۍ پکان، پانہٕ چھِنہٕ أسۍ پکنہٕ خٲطرٕ تیار۔